نیم وقت تہِ حظ بہٕ یور آس تُہۍ وٕچھو مےٚ ییٚتی آسان وَرَنڈاہَس پٮ۪ٹھ تاپھ دِوان یا بِہِتھ آسان ییٚتی اَتھ کیٛاہ وجہ حظ چھِ ہے وۄنۍ کیٛاہ حظ کَرٕ اَتھ کیٛاہ بیٚیہِ کُس کار ہٮ۪کہٕ ییٚلہِ نہٕ کانٛہہ کُنہِ کارسٕے لایق اوسُس بہٕ آسان دۄہَس بِہِتھ ییٚلہِ نہٕ بوزنہٕ تہِ آو کِتھ کَرٕ کیٛاہ آسان دۄہَس بِہتھٕے آسان ییٚتہِ رٔٹان چھِ تٔکی شانٛگ بہٕ شۄنٛگان دۄہَس تہِ رارٕ ییٚلہِ لٔڑکی یی پَتہٕ پھِرِم اورٕ یورٕ پَکناوَم کٔرِم تھَپھ وَپھ کٔرِم پَتہٕ نِوان شۄنٛگِتھ دَجہِ وَجہِ پٮ۪ٹھ نَژٕ نہٕ کینٛہہ حظ کٕہٕنۍ تہِ نَژان کینٛہہ زیادٕ پَہَن چھِ مےٚ آسان گَردِ تہِ کَلَس دود بیٚیہِ چھِ آسان شِلٮ۪ن دود حظ بہٕ چھُس ہٮ۪کان کٔرِتھ ٹوٹلی کَتھ پٔکِتھ چھُو تُہۍ ہٮ۪کان اَصٕل پٲٹھۍ معموٗلی پٔکِتھ چھِ ہٮ۪کان مٔجِتھ تھَپھ کٔرِتھ بٕتھِ ما چھِ پَتہ کہِ گژھِ کوٚت أسۍ چھِنہٕ حظ شیٖژاہ لایِٹ کَم أسۍ چھِ واریاہ لایِٹ حظ کَم ڈاکٹرن گٔیو تُہۍ ڈاکٹرن ووٚن دوٚپُس ژےٚ چھِ اِنٹرٛیکشَن باقٕے چھِنہٕ قٕصہٕ چھُ لۄکُٹ نوجوان ژےٚ کیٛاہ گٔیے لایِٹ تِمو ووٚن دوٚپُس اِنٹرٛیکشَن باقٕے قٕصہٕ چھُ آبَس منٛز ٲسِم ترٛاوان پَتہٕ ٲسِم بِجلی کرٛنٛٹ دِوان یَتھ منٛز مےٚ اوس نہٕ ٹوٹلی باسان کہِ بہٕ زِنٛدٕ چھُسا بہٕ موٗدسا اَہن حظ آ بِلکُل اَمی وجہ سۭتۍ چھُ تۄہہِ اَمی وجہ سۭتۍ مےٚ أچھ گاش گوٚمُت کَم حظ مےٚ چھُنہٕ پریشانٕے گژھان برونٛہہ کُن واتہِ مےٚ نَفر کانٛہہ اگر کانٛہہ کَتھ کَرِ پَتہٕ چھِ گژھان مےٚ پیشَنٛٹ یہِ گژھِ تقریٖباً سُے آسان حظ تقریٖباً 2006 تامَتھ ٲسۍ مےٚ ہٮ۪تھٕے پَکان ہٮ۪تھٕے ہٮ۪تھٕے اَہن حظ آ سُہ اوس کیٛاہ دۄہ یِم دۄہ نہٕ مےٚ تُلان ژورِ دُہۍ ٲسۍ مےٚ نِوان سختی کٔرٕکھ مےٚ زَبردست اگر بوے میٛٲنۍ کَرے غلطی مےٚ ٲس تہِ غلطی کٔرمٕژ حظ کینٛہہ سُہ نیوٗکھ تُلِتھ سُہ تہِ کَرِ ہے نہٕ غلطی سُہ اوس لۄکُٹ بَچہِ سُہ نیوٗکھ تُلِتھ تٔتھۍ منٛز تَمہِ پَتہٕ آے نِوَس حظ مےٚ ٲس فون پھیران بہٕ چھُس وارٕ سُنٛد نِمُت بہٕ چھَس ہاے کیٛاہ وَنان ہَڑاے میٖلیال نِمُت جِنابِ محترم بہٕ نِوَس ترٛہگام بہٕ نِوَس ہایَم پایِر پوٗر سُہ نہ حظ چھُنہٕ کانٛہہ جایہِ یَتھ جایہِ نِمو واپَس میٲنِس فونَس سۭتۍ تھوٚوُکھ فون کٔرِتھ بہٕ چھُس نہٕ ٹوٹلی ہٮ۪کان حظ کِہیٖنۍ بہٕ چھُس آسان أکسٕے جایہِ دۄہ کٮ۪ن ژۄن پَرُن تَتھ دوران گٔیو تۄہہِ ٹارچَر وارچَر کہِ ییٚلہِ تُہۍ بنٛد ٲسِو نہ نہ یَتھ تَتھ منٛز ٲس مےٚ ایس ٹی ایف وٲلۍ ہٮ۪کوٲنۍ یِم آز تِم چَمچہٕ چھِنہٕ حظ چَمچہٕ تِمو پھسو نہٕ تِمو کوٚرہا یہِ کار تِمن اوسُس بہٕ پَکان سۭتۍ کیٚنٛہہ تِم ٲسۍ وَنان دَپان ٲسۍ اَسہِ کَرنا ییٚتہِ مُغبِری وُغبِری اورٕ یہِ لوٗکھ پھسان تَتھ مےٚ کٔر نہٕ تِہنٛز کٲم کیٚنٛہہ تِم ٲسۍ یِوان بار بار یِم ٲسۍ رَٹان ٲسۍ مٕتۍ یِم ٲسۍ بار بار رَٹان ٲسۍ مٕتۍ دٔلیٖل ٲس وَنان لُکھ اوس اگر کُنہِ تہِ جایہِ کیٚنٛہہ تِم ٲسۍ دَپان ژٕ پَکھ برٛونٛہہ برٛونٛہہ مےٚ کیٛاہ پَتہ ٲس کوٚت گژھان کیٛاہ بیٚیہِ ہیٚمتھٕے ٲس کہِ تِم ٲسۍ بَس پھسان ٲسۍ مےٚ دیٛاناو ٲسۍ آرمی یَتھ جاب اَتھ نٔر کیٛاہ ٲس دٔلیٖل تۄہہِ یہِ نٔر ٲس ژٔٹمٕتۍ تَمہِ دۄہ آرمی والیو اَتھ آے تَمہِ دۄہ زٕتووُہ ٹیب آے پَتہٕ یہِ ٲس زَبردست زَبردست سختی اَتھ ٲس اللہ تعالیٰ بہتر زَنان یہِ کوٗتاہ سختی چھِ مےٚ گٔمٕژ آرمی والی حظ مےٚ یہِ نٔر یہِ چھِ نِمجہِ پٮ۪ٹھ یوٚتام سورُے ژٔٹِتھ یہِ پَتہٕ کٔر اَتھ کٲم ماز اوس ماز ژوٚٹُکھ مےٚ اِنٹرٛاگیشن سۭتۍ ژوٚٹُکھ مےٚ ماز یِمو شراک بٔرٕکھ چھُر بَس ژٔٹٕکھ حظ بیٚیہِ ییٚلہِ آبَس منٛز ٲسۍ پاوان بیٚیہِ ٲسۍ نایفہِ سۭتۍ ترٛاوان اورٕ ٲسۍ زٕے گَنٹا تقریٖباً ٲسۍ مےٚ پانٛژَن مِنٹَن تِم جھٹکہٕ دِوان ییٚمہِ سۭتۍ ہُردِ ٲسٕس بہٕ مےٚ اوس باسان جھٹکہٕ حظ ٲسۍ آرمی حظ چھِ سۄ کیٛاہ سۄ کیٛاہ تھا سُہ بیٹری چھِ کَران کَرَنٛٹ اَہن حظ بِجلی کَرَنٛٹ کیٛاہ تھامَتھ بِجلی کَرَنٛٹ بِجلی کَرَنٛٹ ہاے یِم پایِر پور تہِ حظ کٔرہَم ییٚتہِ تہِ حظ کٔرہَم تہٕ چوکہِ بَل تہِ نِتھ تہِ حظ کٔرہَم سِنٛگ وارسُنٛد تہِ حظ کٔرِم وارسُنٛد کیٛاہ سَپدیو تۄہہِ ییٚلہِ وارسُنٛد اوس وارسُنٛد اوس جِناب محترم بہٕ ییٚلہِ ہورٕ ترٛوو آسان جلد پَتہٕ آو وارسُنُک میجَر سُہ آو ٲٹھِ دَہہِ تہِ نیوٗنَس گَرِ تُلِتھ گَرِ نیوٗنَس تُلِتھ دوٚپُن جِناب محترم ژےٚ کیٛازِ دیُتُن اَسہِ سامان کیٚنٛہہ مےٚ زِ بہٕ کیٛاہ سامان دَپہٕ بہٕ کَتہِ اَنا دوٚپُن تِمَن بایی آیہِ مےٚ مےٚ بہٕ چھُنہٕ بوے پَتہ کیٚنٛہہ سُہ زِنٛدٕ چھا موٚمُت چھا کَتہِ چھُ کَتہِ چھُ مِلٹَن چھا کیٛاہ بَلاے صحت چھا چاے کَسٹ مےٚ چھِنہٕ پَتہ کہِ جِناب محمد پَتہٕ اوس نیوٗن تٔمۍ حظ کٔر مےٚ تَتہِ ٹارچَر تٔمۍ حظ ہیٚتۍ مےٚ ژٔپۍ تٔمۍ ترٛوونَس بہٕ اَلوُنٛد ژٔپۍ کَپٲرۍ حظ ژٔپۍ ہیٚتۍ مےٚ گَردِ تٔمۍ ہیٚتۍ مےٚ ماز ژٔپۍ تِمَن اوس زَبردَست تِمو دوٚپ أسۍ کھیٚمو ژٕ سیٚدِ سیٚودُے اگر کَرے میٛٲنۍ بٲے غلطی تَمہِ پَتہٕ پیوٚو بوٚگتُن مےٚ تہِ تَمہِ پَتہٕ پووُکھ مےٚ خانٛداری حظ تٔمِس چھُکھ مَس پرٛوٹمُت تٔمِس تھووُکھ طوٗفان کٔرِتھ اللہ تعالیٰ مےٚ ٲس بیٚنہِ آمٕژ سُہ چھِ ہِٹ لٔجمٕژ حظ سُہ آے تَمہِ دۄہ قُدرٔتی ٲس آمٕژ راتھ تٔمِس اوس تھوٚوُکھ فان پھِرِتھ سُہ ٲس پَتہٕ ٲس ایڈمِٹ سرینگرَس واریاہَس ٹایمَس اَسہِ نہ حظ اوس نہٕ خۄداے سُنٛد ناو اوس اَسہِ بیٚیہِ اوس نہٕ یہِ ٹوٹلی روٗدمُت یہِ کیٚنٛہہ آرم والیکُم تیٚلہِ لویوٗ تۄہہِ تِمو حظ لوگ مےٚ اَکہِ لوے مےٚ اَفسَرَن کَلَس لوینُم درٛاو درٛاو کٔڑنَس أنٛدرٕ دوٚپُن ژٕ کیٛاہ چھُکھ نہٕ وَنان ژےٚ کَتہِ چھی درٛوے ژٕ وَن پوٚز پوٚز بہٕ کیٛاہ حظ وَنہٕ ہا مےٚ ٲس نہٕ پَتہٕے کیٚنٛہہ آسان پَتہٕ ٲسٕس بہٕ اورٕ یورَے آسان لوے ہَم واریاہ بیٚیہِ شُرٮ۪ن تہِ لوے ہَم پانَس تہِ مَس ٲس برٛوٹھان درٛا کھَکھٕر دِژام واریاہ پَتہٕ ٲسۍ مےٚ ہَمساے اورٕ یورٕ یِوان تِمَے ٲسۍ مےٚ سِفٲرِش کَران بَچاوان ٲسۍ بہٕ ٲسٕس نہٕ ہٮ۪کان راتَس تہِ گَرِ بِہِتھ کیٚنٛہہ تُہۍ کوٚت ٲسِو گژھان حظ پَتہٕ گژھان حظ اوس ہَمسایَن ہُنٛد اورٕ یورٕ گَرِ ٲس نہٕ ہٮ۪کان بِہِتھ کیٚنٛہہ میں عالمی انسانی حقوق کی تنظیموں سے گزارش کرتا ہوں کہ آپ بھارتی حکومت پر دباؤ ڈال کر یہاں کے ٹارچر زدہ افراد کی مشکلات کا ازالہ کریں اور ساتھ ہی ساتھ ان جیسے واقعات کو روکنے کے لیے نوٹس جاری کریں میں ہوں پیر اظہر غزیال کپوارہ کشمیر سے انڈیا انہرڈ کے لیے